السلام علیکم ورحمۃ اللہ۔ ویڈیو کٔرۍزیو زیادٕ سے زیادٕ شیئر۔ آز چھِ أسۍ آمٕتۍ رایل ٹینٹس نِش۔ رایل ٹینٹ وول چھُ وَنان، اگر ہسا کانٛہہ غریٖب بوے آسہِ، ییٚمِس نہٕ طاقت آسہِ رۄپیَس 20,000، 30,000 دِنَس یوت کِہیٖنۍ، تٔمِس لاگو أسۍ ٹینٹ بالکل ہاف ریٹس پٮ۪ٹھ۔ وَلہٕ آز کَرو أمِس سۭتۍ کَتھ، أمۍ سٕنٛدِ زبٲنۍ تہِ زانو یہِ کیٛاہ چھُ وَنان۔ مگر ویڈیو کٔرۍزیو زیادٕ سے زیادٕ شیئر، یہِ گژھِ پرٛٮ۪تھ أکِس بٲیِس نِش واتُن، تاکہِ پرٛٮ۪تھ کٲنٛسہِ بٲیِس گژھِ اَمیُک فٲیدٕ یُن۔ پروٗف گژھِ اَسہِ میلُن، غریٖب چھِ، اور باقین خٲطرٕ تہِ ڈسکاونٹ، یِمن سۭتۍ کرو أسۍ کتھ تہٕ تِمن خٲطرٕ تہِ کوٗتاہ ڈسکاونٹ آسہِ۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔ ؤنۍ تو تُہۍ کیٛاہ کیٛاہ چیٖز چھِو تُہۍ تھاوان، ٹینٹُک کیٛاہ کیٛاہ چیٖز چھِو تُہۍ تھاوان؟ اکھ حظ چھِ اَسہِ سیمی پنڈال اکھ، بیٚیہِ حظ چھِ اَسہِ پِلر لیف، بیٚیہِ حظ چھِ اَسہِ ہٹ۔ اگر حظ کٲنٛسہِ بٲیِس آسہِ ضوٚرَتھ، سُہ وٲتِن نیالپوٗر مارکیٹَس منٛز یا کانٛہہ رٲبطہٕ کٔرِن، تہٕ سُہ ؤنِن، اَسہِ ہسا آسہِ ٹینٹ ضوٚرَتھ، اَسہِ ہسا کرٛولَس منٛز یا تھیٖمَس منٛز، یہِ تٔمِس ضوٚرَتھ آسہِ، تہِ بَنہِ۔ تہٕ تَمہِ باوجوٗد ہسا چھُ اَسہِ نِش ترٛام تہِ، سورُے کینٛہہ، جنریٹر اَن تہِ، سورُے، تٔمِس ہسا پیٚیہِ نہٕ اورٕ کِہیٖنۍ اَنُن۔ اچھا، تُہۍ ؤنۍ تو مےٚ اَکھ چیٖز کَتھا، اَمہِ بغٲر کیٛاہ کیٛاہ چھُو تُہۍ بیٚیہِ تُہۍ تھاوان؟ بیٚیہِ ٲسۍ پَتہٕ تُہۍ چھِو فوٹوگرافی تہِ کَران؟ آ، اَمہِ بغٲر چھِ أسۍ فوٹوگرافی تہِ کَران، ڈیکوریشن تہِ کَران، مہندی تہِ لاگان، میک اپ تہِ کَران، شیروانی اور لہنگا تہِ۔ اچھا، مےٚ ؤنۍ تو تُہۍ اَکھ چیٖز کَتھا، کٔشیٖرِ منٛز چھِ واریاہ تِم بٲے تہِ آسان، یِم غریٖب غُربت چھِ آسان، یِمن نہٕ طاقت چھِ آسان رۄپیَس 20,000، 30,000 ٹینٹ اَنُن کینٛہہ، تِمن خٲطرٕ کیٛاہ آفرا چھُ تۄہہِ نِش؟ تِمن خٲطرٕ ہسا کرو أسۍ، طفیل صٲب، تِمن خٲطرٕ کیٛاہ کرو أسۍ؟ تِمن خٲطرٕ أسۍ، یہِ کٔرِو گۄڈٕ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، تِمن خٲطرٕ ہسا أسۍ تھاوو ڈسکاونٹ، واریاہ ڈسکاونٹ کرو تِمن۔ اگر کانٛہہ غریٖب بوے چھُ، سُہ کرِ کنٹیکٹ، تٔمِس ہسا کرو أسۍ واریاہ مدد۔ کوٗتاہ ڈسکاونٹ ہیٚکِو تُہۍ کٔرِتھ؟ یَتھ اگر تُہۍ کٕنۍ، مثال کے طور سیمی پنڈالس چھُو رۄپیَس 30,000 ہٮ۪وان، تٔمِس کوٗتاہ ہیٚیِو تُہۍ؟ تٔمِس ہسا گٔے 15,000۔ Half rate, half rate. تٔمِس گٔے 15,000 غریٖب بٲیِس۔ أسۍ کٔرِو ویٖڈیو کرو۔ یَس نہٕ گُزارٕ آسہِ تَمہِ آیہِ کِہیٖنۍ، تٔمِس تہِ ہٮ۪کو أسۍ 15,000 کٔرِتھ غریٖب بٲیِس۔ بہٕ چھُس تمامن باین، یِم تہِ ویٖوٲرٕس میٲنۍ وٕچھان آسن یتھ ویٖڈیوس، تِم کرن یتھ ویٖڈیوس زیادٕ سے زیادٕ شیئر۔ یِم بٲے زٕ چھِ ونان، اگر کٲنٛسہِ غریٖب بٲیِس آسہِ نہٕ طاقت کِہیٖنۍ تہٕ ٹینٹ لاگنس یوت کینٛہہ، واریاہ تِم تہِ آسان یِمن بِچارن غریٖب چھِ آسان، تِم چھِنہٕ ہٮ۪کان ٹینٹ لٲگِتھ مہندی راتہِ منٛز کِہیٖنۍ۔ چاہے ٹینٹ آسہِ لاگُن یا ویٖڈیو شوٗٹِنٛگ آسہِ تِمن کرٕنۍ یا کیمرا گرافِنٛگ آسہِ یا شیروانی آسہِ تِمن ضوٚرتھ، جنریٹر آسہِ یا ترام، واریاہ سسٹم چھِ آسان، یِم چیٖز آسن مہندی راتن منٛز ایویلیبل آسہِ، ہر کانٛہہ چیٖز، تِمن میلہِ ہاف ریٹ ڈسکاونٹ اتھ منٛز۔ تہٕ تِم تہِ چھِ بٲے آسان، مگر مہربٲنی کٔرِتھ یہِ ویٖڈیو کٔرِو زیادٕ سے زیادٕ شیئر، یہِ گژھِ پرٛٮ۪تھ أکِس بٲیِس نِش واتُن۔ تہٕ بیٚیہِ چھِ اکھ کَتھ۔ ؤنِو، ؤنِو۔ یُس بیٚیہِ شیئر کَرِ نہٕ حظ، سُہ وَنہِ بیٚیہِ ہیٚیہِ طارق صٲبُن ناو، تَس کَرو أسۍ کَم ریٹ۔ تَمہِ نِش تہِ ڈسکاونٹ۔ ماشاء اللہ، ماشاء اللہ۔ کمنٹ بیٚیہِ لایک آسہِ کَرُن۔ کِنہٕ حظ طفیل صٲب؟ یہِ ویٖڈیو کٔرِو زیادٕ سے زیادٕ شیئر، پرٛٮ۪تھ أکِس نِش گژھِ یہِ ویٖڈیو واتُن، أمِس بِچارَس گژھِ پننہِ جایہِ، یِمن تہِ گژھِ۔ تۄہہِ کَمہِ ناوٕ چھو چلان یہِ ڈیکوریشن، ویٖڈیوگرافی؟ نجار ڈیکوریشن چلان۔ کٲنٛسہِ تہِ آسہِ ضوٚرَتھ ویٖڈیو شوٗٹِنٛگ، فوٹوگرافی، کینٛہہ تہِ آسہِ ضوٚرَتھ، کانٛہہ تہِ چیٖز میلہِ اَسہِ نِش۔ مہندی ییٚمِس لاگٕنۍ آسہِ، سُہ تہِ میلہِ۔ کانٛہہ تہِ۔ تۄہہِ کیٛاہ چھُو اَتھ ناو اَتھ دُکانَس؟ شُکریہ تُہُنٛد خٲطرٕ۔ تہٕ مہربٲنی کٔرِتھ یہِ ویٖڈیو کٔرِو زیادٕ سے زیادٕ شیئر۔ یہِ گژھِ پرٛٮ۪تھ أکِس بٲیِس نِش واتُن یہِ ویٖڈیو، ییٚمِس بٲیِس آسہِ۔ اچھا، تُہۍ ؤنۍ تو مےٚ ایڈریس ؤنِو تُہۍ پَنُن۔ ایڈریس چھُ أسۍ روزان نیالپورہ پٹن، مین مارکیٹس منٛز۔ آستان چھِ ییٚتہِ مولوی الدین خان صٲب، تَمہِ تھوڑا بہت برٛونٛہہ پَہن چھِ أسۍ دُکان۔ مین مارکیٹس منٛز، اپوزِٹ گرامین بینک۔ آ۔ بِلکُل، بِلکُل۔ چلو ٹھیٖک چھُ، بہٕ یہِ ویٖڈیو کٔرِو زیادٕ سے زیادٕ شیئر، یہِ گژھِ پرٛٮ۪تھ أکِس بٲیِس نِش واتُن، تاکہِ پرٛٮ۪تھ کٲنٛسہِ بٲیِس گژھِ سہوٗلیت میلٕنۍ۔ باقٕے السلام علیکم۔